یُس مےٚ سورت النوٗرُک آیہِ مُبارک تُہٕنٛدِس خدمتَس اَنٛدَر تِلاوت کوٚر، یَتھ منٛز رۄب فرماوَن اِنَّ الَّذِينَ يَرْمُونَ الْمُحْصَنَاتِ الْغَافِلَاتِ الْمُؤْمِنَاتِ اِنَّ الَّذِينَ یَقیٖنًا تِم لوٗکھ يَرْمُونَ الْمُحْصَنَاتِ الْغَافِلَاتِ الْمُؤْمِنَاتِ یِم پاک باز محسن پاک باز خاتوٗنَن چھِ الزام تَرٲشی کَران، تِمَن مُتعلِق فرمان اللہ تعالیٰ لُعِنُوا فِي الدُّنْيَا وَالْآخِرَةِ، تِمَن چھِ اللہ تعالیٰ سٕنٛز لعنت دُنیاہَس اَنٛدَر تہِ تہٕ آخرَتَس اَنٛدَر تہِ. چوٗنٛکہِ ماہِ شَوالَس اَنٛدَر چھُ جنٛگہِ اُحُد سَپدِ اور ماہِ شَوالَس اَنٛدَر چھِ سیدہ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہَن ہٕنٛزِ زِندگی ہِنٛدۍ کینٛہہ اہم اموٗرات تہِ سَپدیمٕتۍ. تہٕ اَمہِ اعتبار یُس سورت النوٗر چھُ، سورہ نوٗرَس چھُ اَنٛدَر چھُ اللہ رب العالمیٖن حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہَس مُتعلِق کینٛہہ اِرشادات فرماوان. اور چوٗنٛکہِ خۄطبَس اَنٛدَر تہِ کوٚر مےٚ یِہے سورت النوٗرُک آیہِ مُبارک تِلاوت، أمسٕے سیدہ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہَس مُتعلِق کَرٕ بہٕ تُہٕنٛدِس خدمتَس اَنٛدَر کینٛہہ عرض. حضرت رحمت عالم صلی اللہ علیہ وسلم فرمٲو اِرشاد مُبارک کامولا مِنَر رِجالِ کثیٖرُن، مردو اَنٛدَر سَپدے واریاہ مرد کٲمِل تہٕ مُکمل، وَلَم یَکمُل مِنَ النِساء، البتہ خاتوٗنو اَنٛدَر سَپدے نہٕ کانٛہہ خاتوٗنا مُکمل تہٕ کٲمِل کینٛہہ، اِلا مَریَم بِنتِ عمران، مگر عمران سٕنٛز کوٗر مَریَم، وَ آسِیا اِمراتِ فِرعون، اور آسِیا فِرعون سٕنٛز خانٛدارِنۍ. اور تَمہِ پَتہٕ فرموکھ اِرشاد مُبارک حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا سٕنٛز فضیٖلت چھِ عَلٰی صٲیِرِ النِساء، دُنہِچَن تَمام زَنٮ۪ن پٮ۪ٹھ یِتھٕے کٔنٮ۪تھ، کا فضلِ سریٖدِ عَلٰی صٲیِرِ الطعام، یِتھ کٔنۍ سریٖد سِنِس چھِ تَمام سِنٮ۪ن پٮ۪ٹھ فضیٖلت، یِتھٕے کٔنۍ چھِ حضرت عایشہ صدیٖقہ سٕنٛز فضیٖلت تَمام خاتوٗنَن پٮ۪ٹھ. سیدہ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا أمۍ سُنٛد یُس مقام چھُ سُہ اوس واریاہ بُلند و بالا، رۄب الکایناتَن اوس أمِس علم کوٚرمُت عطا. یِم صحابہ کِبار ییٚمہِ ساتہٕ تِمَن کُنہِ چیٖزَس مُتعلِق اِختِلاف سَپدِہاو، یا ییٚمہِ ساتہٕ تِمَن کُنہِ چیٖزَس مُتعلِق کُنہِ قٕسمٕچ کانٛہہ رہبٔری یا رہنمٲیی ٲس ضوٚرَتھ، ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلامَن ہٕنٛزِ پرٛیوَٹ زِندگی مُتعلِق اوس تِمَن کُنہِ قٕسمُک کانٛہہ مَسلہٕ پٮ۪وان، تِم ٲسۍ واتان حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہ سٕنٛدِس دروازَس پٮ۪ٹھ. اور سیدہ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہ ٲس یِتھ کٔنٮ۪تھ مُسلمانَن ہٕنٛدۍ مَسٲیِل حل کَران، رۄب الکایناتَن ٲس أمِس زَبردست ذہانت تہِ کٔرمٕژ عطا، فطانت تہِ ٲسنَس کٔرمٕژ عطا. یہِ چھِ سٲنۍ سیدہ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا، ییٚمہِ ساتہٕ ٹور نبی صلی اللہ علیہ وسلم گٔے أمِس نِش اَکہِ ساتہٕ، حضرت عایشہ صدیٖقہ ٲس واریاہ لۄکٕٹ، صِغرِ سِنی اَنٛدَر ٲسۍ یہِ گِنٛدان، یِتھ کٔنۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ آسان گِنٛدان، کانٛہہ چھُ آسان کُنہِ پٔرِندَس گِنٛدان، کانٛہہ چھُ آسان گُرِس گِنٛدان، حضرت عایشہ صدیٖقہَس نِش اوس اَکھ گُر أمِس ٲسۍ پارہی. نبی علیہ الصلوۃ والسلام گٔے، فرمٲیِس اے عایشہ کیٛاہ چھَکھ کَران؟ فرمٲنَس بہٕ چھَس أمِس، یہِ چھُ گُر، بہٕ چھَس ییٚمسٕے گِنٛدان. نبی علیہ السلام اوس فرمٲیِس اِرشاد مُبارک تہِ دِوان، تہٕ یُس گُر چھُ گُرِس نہ چھَنہٕ پَرٕے آسان، ییٚمِس گُرِس ہَے چھِ چٲنِس پَر. حضرت عایشہ چھَس پَر رضی اللہ تعالیٰ عنہا، یا رسول اسلم، یہِ چھُنہ آمُت فرماونہٕ کہِ حضرت سُلیمان علیہ الصلوۃ والسلامَس اوس پَرٕ وول گُر، مطلب یہِ ٲس أمِس اللہ تعالیٰ ہَن کٔرمٕژ ذہانت عطا اور فطانت عطا. نبی علیہ الصلوۃ والسلامَس سۭتۍ اوس صحابہ کِبارَن والِہانہ محبت، زَبردست محبت، مگر محبتُک پیکر اوس حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ. حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ فرماوان اِرشاد مُبارک حُبِّبَ إِلَيَّ مِن دُنْيَاكُمْ ثَلاثٌ، مےٚ چھُ دُنیاہَس منٛز زیادٕ پَہمَتھ ترٛےٚ چیٖز پَسنٛد. سب سے اول چھُ مےٚ پَسنٛد یہِ اَن نظرُ عَلٰی وَجْهِ رسول اللہ صلی اللہ علیہ وسلم، نظرٕ گژھٕ آسنہِ میٛانہِ اور چہرٕ گوٚژھ آسُن چہرَے وَدُہا، حضرت پیغمبر الاولاد صلی اللہ علیہ وسلمَن ہُنٛد چہرٕ، اور میٛانہِ چشمہٕ گژھٕ پرٛٮ۪تھ وقتہٕ نبی علیہ الصلوۃ والسلامَن ہٕنٛدِ چہرَے اقدسٕچ زِیارت کَرٕنۍ، یہِ مُجھے دُنیا مےٚ سب سے اچھا لگتا ہے، اَن نظرُ عَلٰی وَجْهِ رسول اللہ صلی اللہ علیہ وسلم. دوٚیِم چیٖز فرمووُکھ وَن یقوٗن بِنتی فی بیتِ رسول اللہ صلی اللہ علیہ وسلم، دوٚیِم چیٖز چھُ مےٚ کایناتَس اَنٛدَر پَسنٛد یہِ کہِ میٛٲنۍ بیٹی، میون لۄکٹہٕ جِگر حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا، یہِ گٔژھ نبی علیہ الصلوۃ والسلامَن ہٕنٛدِس رِشتَے ازدواجَس اَنٛدَر مُنسلِک روزٕنۍ، پَگاہ ییٚمہِ ساتہٕ مَیدانہِ محشرَس اَنٛدَر بہٕ ابوٗ بکر صدیٖق یِمہٕ بُلاونہٕ، مےٚ گوٚژھ آسُن نبی علیہ الصلوۃ والسلامَس سۭتۍ دامٲدی ہُنٛد اَکھ زَبردست مضبوٗط تہٕ مُستحکم رِشتہٕ، یہِ مُجھے دُنیا مےٚ بَڑا اچھا لگتا ہے. ترٛیٚیِم چیٖز چھُم یہِ پَسنٛد وَ اِنفاقُ مالی عَلٰی رسول اللہ صلی اللہ علیہ وسلم، یۄس تہِ رۄپیہ بہٕ کُنہِ ساتہٕ خرٕچ کَرٕہاو سۄ گوٚژھُس بہٕ کَرُن حضرت محمد عربی صلی اللہ علیہ وسلمَن ہٕنٛدِس مُقدس ذاتَس پٮ۪ٹھ گوٚژھُس بہٕ سۄ رۄپَے کَرٕنۍ خرٕچ.
یہ کنے تو سیت اک ارمان تو تمنا حضرت سیدنا ابو بکر صدیق رضی اللہ تعالی عنہ اور سیدہ عائشہ صدیقہ رضی اللہ تعالی عنہا روایت کرن فرماون ان عائشہ قالت قال لي رسول الله صلى الله عليه وسلم فرماون میں فرمو ایک ساتھ نبی علیہ الصلوۃ والسلام ارشاد مبارک ارایت کہ فی المنام ثلاث ليال یجی بک الملک ترن رسن مشم لغاتار اخ فرشتہ خابس اندر فی سرقۃ من حریر یمس نش اخ رومال اس سیاس ریشمی رومال فقال لي هذه امراتك میاو یون کہ اے محمد صلی اللہ علیہ وسلم تو رٹو حاض یت اندر حاض چھو اک چیز یہ چھ چین خاندار فرماو نبی علیہ الصلوۃ والسلام فکشفت ان وجهک الثوب یم سات میں یہ ریشمی پلو تھود تل یم سات میں یہ کھلو اتمنز کیا اوس فاذا انت هي اے عاشق تو چون چہرے انور اور نبی علیہ الصلوۃ والسلام فرمان ارشاد مبارک یس میں پانس کا نکاح کور یا یس میں پنن بچن کا نکاح کور الا بوحی مگر تت پت کنت اس کار فرما اللہ تعالیٰ سز وحی یم سات میں کا نکاح کور اور مین چھ مقصد مین چھ یہ کہ نبی علیہ الصلوۃ والسلام یس سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سے نکاح فرمو ات پت کن تس اللہ تعالیٰ سند حکم چونکہ نبی علیہ الصلوۃ والسلام چھ پن من مرضی متعلق یم نکاح کر مت کی یم سات نکاح کن چھ دیوان نبی علیہ الصلوۃ والسلام ہند نظر رحمت عالم صلی اللہ علیہ وسلم سے کہ نکاح مگر یمو کہویو نکاح من سب سے اول اس نکاح اس خدیجۃ الکبریٰ رضی اللہ تعالی عنہا اور خدیجۃ الکبریٰ رضی اللہ تعالی عنہا اس بیوہ یمو من اس اکی انہرش خاندارن سہی سیدہ عائشہ صدیقہ رضی اللہ تعالی عنہا وچھو اللہ تعالی سن حکم چھ سورۃ النساء اندر چورمی سپاری من فنکحوا ما طاب لکم من النساء مثنا وثلاث ورباع مسلمانو تو کریو نکاح یم زن تو پسند لگنو مسنا زز وصول آسا ترین تام وروبا چور تام ہیکیو کرت البتہ سی آو حکم کرنے وین خفتم اللہ تعدلو وین اگر تو خوف سپدیو اس ہکو نہ عدل تو انصاف کرت کی فواحدتن تیل چھ تہند خاطر کچ کافی اکی کافی اور نبی علیہ الصلوۃ والسلام یم نکاح فرمائے یم نکاح ٹٹس نبی صلی اللہ علیہ وسلم ہز خصوصیت یم امہ بروٹ چھ تہندس خدمت اندر عرض کورمت اگر تہ ذہنس اندر آس نبی علیہ الصلوۃ والسلام اللہ تعالیٰ سن کی طرف کی خاص چیز آمت عطا کرنے یم امتس آئی دن کی یا یمن چیزن ہند حکم آو امتس یہ کر تمو چیزوں من اک چیز یہ امتس کس نماز فرض پانچ نماز ٹٹس نبی صلی اللہ علیہ وسلم آرڈر کرن قم اللیل الا قلیلا تہجد نماز ٹٹس نبی صلی اللہ علیہ وسلم فرض اتھے کنیت نبی علیہ الصلوۃ والسلام عید الاضحی کس موقع پہ زو قربانی دیوان اک دن پنہ طرف بیاک دن پور امت کی طرف یس امت قیام تسامت یہ تم امتن ہند طرف یمن طاقت آس قربان کرنس امت کی مگر امت کچا بڑ یہ تس خصوصیت حضرت محمد عربی صلی اللہ علیہ وسلم اتھے کنیت اس طور نبی صلی اللہ علیہ وسلم سومی وصال تھون ستن دہن لگاتار روزہ تھون ستن دہن بغیر کھائے پیے صحابہ کبار من لاجو کینچو صاحب صوبو یہ روزہ تھون سومی وصال مگر تم آو گش تم گئی بے ہوش تیر نبی صلی اللہ علیہ وسلم فرما ارشاد مبارک یطعمنی ربی ویسقینی میون رب چھ میں کھاوناون چاوناون اس لیے تم کریو مے سیتی مان مان کی اتھے کنیت یہ نکو حکم معاملہ یہ تو خصوصیت نبی علیہ الصلوۃ والسلام اگر کا امتی دپ ہے یل ٹٹس نبی صلی اللہ علیہ وسلم اس کا نکا یا ایٹ اے ٹائم اس نو ازواج مطہرات حال حیات زندہ بٹ کر نہ ایسا نہیں بلکہ نبی علیہ الصلوۃ والسلام یم زن یم نکاح چھ یم چھ محض ات بنیادس پہ تاکہ امت چن خاتون میلے نبی علیہ الصلوۃ والسلام ہز تم پریمٹ زندگی ہند علم میلے تمن یس پریمٹ زندگی نبی علیہ الصلوۃ والسلام پنن زوج محترم سے چھ گزارمس یہ اگر کان نفر ساری زبردست بوڑ مہنی وے زبردست بوڑ مہنی حتا کہ ونچے یہ دور اندر وچن اگر کان پولیس اندر آس ایس ایچ او صاحب آس ایس پی صاحب آس ڈی ایس پی صاحب آس یم سات باقی پولیس ول تم تمس گوڈنت سلوٹ دن پہ ات سر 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 مگر یم سات یہ پولیس افسر پن گھر واتن امس پی پنہ خاندار بروہ کن کر سر امس سر تھانس آن تھم تھار مگر امس پنہ خاندار ہز تھار
سری چھس مارن مگر خاندار چھس مارن کی مگر تو بچو قربان گچو حضرت محمد عربی صلی اللہ علیہ وسلم ہن تت پریاور زندگی پہ یم سات نمو فرمو باسا چھس اللہ تعالی سن پیغمبر خاتون و منزم خاتون سب سے اول الایمان سس خدیجہ الکبرى رضی اللہ تعالی عنہا یہ چھ امی کوئی نتیجہ نبی علیہ الصلوۃ والسلام ہن یس پریاوٹ زندگی اس سس یسا بیدار صاف تو شفاف یم سات نمو فرمو پن خاندان کہ بچس اللہ تعالی سن پیغمبر خاندارن اس تمس تٹس نبی صلی اللہ علیہ وسلم پریاوٹ زندگی ہند مطالعہ تو مشاہدہ کرمت تم ون واقعی ہز اگر کائنات اندر کنس فرد سند سکلس پٹ نبوت تاج سجاو چ بغیر نہ ہز کنس سب سے اول خاتون من ایمان انن نبی علیہ الصلوۃ والسلام پر یہی خدیجہ کبرا رضی اللہ تعالی عنہا توے یم زن کی ملحدین چھ یا یم منافقین چھ یا یہندن دلن اندر کجروی چھ یا یہندن دلن اندر مرض یا دود چھ یم اعتراض لاگن کرن اما ٹٹس نبی صلی اللہ علیہ وسلم کیج کر زیادہ نکاح امی چھس مین حکمت چھ سچ یہ کہ نبی علیہ الصلوۃ والسلام یم زن یم نکاح فرمائی یم فرمائی محض اک بنیاد اس پہ تاکہ امت چن خاتوتن تامت واتے نبی علیہ الصلوۃ والسلام ہز پریوٹ زندگی ہند علم اور نبی علیہ الصلوۃ والسلام نظم خاندار نش یم چ امہات المؤمنین ام المؤمنین ام المؤمنین مؤمنن ہز ماج اس لیے ٹٹس نبی صلی اللہ علیہ وسلم ہند اس رشتہ سبدیو حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا سے سو سبدیو نبی علیہ الصلوۃ والسلام ہند مرضی مطابق کی بلکہ جبریل امین آئے نبی علیہ الصلوۃ والسلام اصحابس اندر اور ہو ہس اک ریشمی رومال ات ریشمی رومال اندر آ فرمانی کھولیو ہاس نبی صلی اللہ علیہ وسلم فرماون فکشفت یم سات میں یہ ریشمی رومال کھوج ات وش میں حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا سن چہرہ مبارک اور پان فرمان زبانی نبوت سے اس میں پنن بچن ہن نکاح کور یس یا یس میں کا پانس نکاح کور الا بوحین تت اندر اس آسن وہی کار فرما یہ سے عائشہ صدیقہ رضی اللہ تعالی عنہا یہندس فضیلتس یہندس تھزرس تو یہندس بجرس متعلق رب الکائنات اردہمی سپاہ اندر اک سورہ کور نازل یا سورہ شناو سورۃ النور یہ منافقین اس یم سات منافقین مغلوب سپدے یم سات دشمن مغلوب سپدے نبی علیہ الصلوۃ والسلام اور صحابہ کبارن ہند مقابلہ ہکن یمو کرت کی غزوہ بدرس اندر یم سات کفارن ہند کمر آو پھڑراون جنگ احدس اندر یم سات کفار ذلیل تہ خوار سپدے یم سات یمو وچھ اس ہکو میدانس اندر نبی علیہ الصلوۃ والسلام سے مقابلہ کرت کی صحابہ کبارن سے ہکو مقابلہ کرت کی یمو لاجے پت کردار خوشی کرن یمو لاجے نمو پنیو ناپاک زبانیو تو زیوو سے نبی علیہ الصلوۃ والسلام ہندس حرم محترم اس پہ لب کشوئی کرن مگر کائناتک رب العالمین یس عالم الغیب چھ عالم الغیب خدائن کور نازل سورۃ النور اور اتھ منز آس واریاہ تم حکمت یم حکمت زن مسلمان برونہ کنیت مبلغین اور مفسرین تھاون چھ سن پانچ ہجری غزوہ بنو مریسیہ نبی علیہ الصلوۃ والسلام ہند اس معمولی مبارک یم سات نیرن اس جہاد کرن خاطر پنو خاندان مز اس کنس خاندان تلن سیت مگر ین کی کان تہ تلون عدل تہ انصاف اس نبی علیہ الصلوۃ والسلام اس عدل و انصاف پے کر تہ نمور تم اس ترامن چیری چیری مز یم سن ناو کھساو تم سی زوجہ محترم اس پان نیون سیت غزوہ بنو مریسیہ یا غزوہ بنو مستلق سن پانچ ہجری اندر یہ سپدیو نبی علیہ الصلوۃ والسلام یم سات چیری ترائے چیری اندر خود نامی نامی اسم گرامی سیدہ عائشہ صدیقہ رضی اللہ تعالی عنہا سن پھر نبی صلی اللہ علیہ وسلم نے یہ پانی خاندارن زوجہ محترمہ پانس اور یت وتی اندر یم پکن چھ یس زن گژھنک معاملہ اس سو آسن بڑا عجیب و غریب گژھنک معاملہ سو ات کن آسن کی چونکہ یم زن پردک یم احکامات چھ یم پردک احکامات اس سورۃ الاحزاب اس اندر نازل سپدیمت ون اگر چہ سانن گھرن اندر پردک اہتمام چھ سپدن کی سہ الگ مسئلہ مگر اللہ تعالیٰ دین اس پرد کرنک توفیق کی چیز چھ تم تمن چیزن متعلق چھ اختلاف یا دورس اندر چھ تم اختلافی مسائل انن اکس اکھ چھ کیچڑ اچھالن یم سیزن مسلمان تفریقک اختلافک تو انتشارک شکار گژھت یس پن اصل وقت چھ تم راہ راست نیچ سہ بٹ کر اور یم چیز متفق علیہ تمن متفق علیہ چیزن پہ زیادہ پہمت فوکس کرن کی وچھو متفق چیز یت نہ کن قسم کا اختلاف کنس عالم سن کی سہ اس پرد
أجب آپ پنہ گھر کن نظر بہ مولوی صوبی چھس باز پڑھن مگر یم سات گھر کن دن نظر اما گھر امس مولوی صوبن گھر کران پردہ کنن اما یم مقتدی صوب واز بوزن یمن ہند گھر ول یمن ہن گھر واجن پردہ کران کن یم سان لکچ لکچ بچی یم بچی زن ون بالین تہ سپدے یم کالجن اندر گھن یونیورسٹین اندر گھن اما یم پردک اہتمام کران کن ات مز دوستو کن قسم کا اختلاف یہ نس قرآن قرآن ون تھی کرو سا پردہ یم تم آس تمہ وقت یم وقت یہ قرآن مقدس آو نازل کرنے یم وقت سورہ نور یا سورہ احزاب سپدو نازل سورہ نور تو سورہ احزاب نازل گھنک ٹائم یم خواتین آس یم خاتون آس سہ دور سہ دور یت دورس متعلق نبی پاک صلی اللہ علیہ وسلم فرماون ارشاد مبارک خیر القرون قرنی بہترین زمان میون زمان تر بہترین زمانس من یم بہترین خلق یم بہترین خاتون آس تم وقت آو تم پہ قرآن کرنے نازل کہ تھی کرو سا پردک اہتمام مگر ون وچو تھی سون زمان یا زمانس اندر کوتاہ فطر آج موبائل عام آج فحشی عام آج عرانیت عام آج بدکاری عام یت دورس اندر پزاو اس زیادہ پہمت پردک معاملات تو پردک احکامات پنس پانس پہ کریں لاگو مگر یت دورس اندر چھ چیزن سننے اللہ تعالیٰ دن اس سنک توفیق اللہ تعالیٰ دن اس پردک